علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ کشمیٖری کِچنس منٛز کرناوو تُہۍ أسۍ آز کِچن گارڈنُک سٲل۔ سۭتی ہاوو تۄہہِ کینٛہہ پننہِ کلچرٕکۍ خاص چیٖز تہِ، مگر گۄڈٕ چاوَن بہٕ ژھاوٕج۔ وۄنۍ مٕژراوٕ بہٕ ییٚمِس یہِ توٗبرٕ، یُس أمِس وٲملِس چھِ گٔنٛڈِتھ۔ بسم اللہ الرحمن الرحیم۔ تہٕ چاوناوون یہِ مۄنٛگُر دۄد۔ وۄنۍ چٮ۪وَن بہٕ یَتھ وارِ منٛز ژھاوٕج۔ بسم اللہ الرحمن الرحیم۔ ژھاوجہِ دِژ یہِ دۄدٕ برکت۔ چھِر تہِ چاونٲو مےٚ یَڈ بٔرِتھ دۄدٕ ہن۔ پٔکۍتو وۄنۍ آنٛگن وارِ کُن، بہٕ ہاوٕ تۄہہِ آز پنٕنۍ آنٛگن وٲر، ییٚمِچ تۄہہِ مےٚ فرمٲیش ٲسوٕ دِژمٕژ۔ یہِ چھُ مدیٖنہ اَلہٕ کُل، تُہۍ وٕچھِو، یَتھ چھِ لۄکچہِ لۄکچہِ اَلہٕ درٛامژٕ۔ یَتھ تہِ چھِ اَلہٕ برکت، یَتھ چھِ پھُلے۔ 5-8 دۄہَن تام گژھن یَتھ اَلہٕ تیار۔ یہِ چھِ اَسہِ ہاکہٕ ڈوٗرۍ ہن پننہِ آنٛگن وارِ ہٕنٛز۔ یہِ چھِ وانٛگن ڈوٗرۍ ہن اَسہِ وٲومٕژ ییٚتٮ۪تھ، چوٗنٛکہِ یہِ اوس موسم خراب۔ نِہالہِ وَونَس منٛز گوٚو ہنا ژیرٕے پَہنَتھ، وُنہِ چھَنہٕ یہِ خاص وۄتلیمٕژ کِہیٖنۍ تہٕ یَتھ چھُ مےٚ سوٗر چھوٚکمُت پٮ۪ٹھٕ، یَتھ تہِ کَرِ اللہ تعالیٰ برکت۔ یہِ رازما تھل چھِ اَسہِ وٲومٕژ، ترٛوپَش رازما تھل، اَتھ تہِ کٔرۍتَن اللہ تعالیٰ برکت تُہٕنٛزَن وارٮ۪ن سان۔ یہِ چھِ کٲشِر اَلہٕ پَکھرٕ ہن ییٚتٮ۪تھ، یِم تہِ چھِ اَسہِ پَکھر زٕ ژور پانٛژھ وٲومٕتۍ۔ چھِ سانہِ آنٛگن وارِ منٛز ٲلوٕ تھل۔ یہِ چھِ میانہِ آنٛگن وارِ ہُنٛد گنٛڈٕ ڈوٗر، گنٛڈٕ تھل چھِ وٲمٕژ۔ گنٛڈٕ چھِ لٔگمٕتۍ تیار گژھنہِ وۄنۍ، وۄنۍ چھِ یِم کَڑٕنۍ دٔستی۔ پگاہ تانی کَڑوکھ یِم اِنشاء اللہ۔ یہِ چھِ سانہِ آنٛگن وارِ ہٕنٛز بیٛاکھ ٲلوٕ تھل۔ یِم چھِ وۄزٕلۍ ٲلوٕ، أتکٮ۪ن ٲلوَن تہٕ یِمَن ٲلوَن چھِ فرق۔ یِم چھِ رُوانٛگَن پَکھر، یِمَن چھِ ڈَکھَن وَکھَن لٲجمٕژ اَصٕل پٲٹھۍ۔ یہِ چھِ مَٹر چَمنہٕ ہَن، یَتھ کھیٚیہِ اَسہِ مَٹر، بیٚیہِ تہِ نیرٮ۪س مَٹر برکت۔ یہِ چھِ ییٚتٮ۪تھ بیٛاکھ ہاکہٕ ڈوٗرۍ ہن، یَتھ تہِ چھِ أسۍ مٔنٛزۍ مٔنٛزۍ ہاکھ کھٮ۪وان۔ ییٚتھٕے چھِ یَتھ رَزما کُلِس منٛز یِم مازنہِ کُلۍ زٕ ژور پانٛژھ تہِ۔ یِم چھِ ڈُونَس لگان۔ ییٚتٮ۪ن چھِ یہِ دانہِ وَل ڈوٗرۍ ہن، یہِ پَکھ تہِ وۄنۍ یہِ دانہِ وَل، پَتہٕ چھِ یہِ لَنٕنۍ۔ یَپٲری نِمہٕ بہٕ یَتھ ڈوٗرِس ہاکہٕ تھوٚپ تہِ ؤلوِتھ۔ یہِ چھُ مےٚ رَنُن یِنہٕ وٲلِس ویٖڈیوَس منٛز، اِنشاء اللہ رحمان۔ تُہۍ وٕچھِو یہِ ہاکھ کِتھ کٔنۍ رَنہٕ بہٕ۔ یِم چھِ لٲر پَکھرِ ہن زٕ ژور پانٛژھ تہِ اَسہِ وَیمَژ ییٚتٮ۪تھ۔ یِمَن چھِ وٕنہِ ڈَکھ وَکھ تھاونٕے۔ یِمَن تھاوو اِنشاء اللہ رحمان پَگاہ تام أسۍ ڈَکھ وَکھ۔ پَتہٕ کھَسَن یِم تِمنٕے ڈَکھَن پٮ۪ٹھ۔ میٛٲنِس کِچَن گاڈنَس سۭتی چھُ اَکھ لۄکُٹ مۄکُٹ مٮ۪وٕ باغ تہِ، یَتھ چھِ ترٛیلہٕ برکت دِژمٕژ خۄدایَن۔ یہِ یہِ چھِ بیٛاکھ مٮ۪وٕ کُلۍ ہن، یہِ چھُ ڈِلیشن۔ کینٛہہ کُلۍ چھِ ڈِلیشن، کینٛہہ چھِ امریکہ، یہِ تہِ چھُ ڈِلیشن۔ سۭتی چھِ مےٚ پننِس یَتھ مٮ۪وٕ باغس منٛز تِلہٕ گۄگُل تہِ ووٚمُت۔ یہِ وٕچھِو تُہۍ، یہِ چھِ میانہِ آنٛگن وارِ سایڈَسٕے۔ یہِ تِلہٕ گۄگُل تہِ چھُ لوٚگمُت تیار گژھنہِ، یہِ تہِ چھُ لونُن وۄنۍ دۄیہِ ترٛیٚیہِ دۄہہِ۔ میانہِ آنٛگن وارِ منٛز چھِ یہِ دٲن کُلۍ ہن تہِ، وٕچھتو تُہۍ۔ یِم چھِ ٹنٛگ کُلۍ زٕ ژور تہِ اَسہِ یَتھ آنٛگن وارِ منٛزٕے، مگر یورٕ چھِنہٕ ٹنٛگ یِوان یَتھ منٛز نظرِ کُنی، ٹنٛگن چھِ ژھٹھ لٔجمٕژ۔ یہِ چھِ بَمہٕ ژوٗنٛٹھۍ کُلۍ ہن تہِ میٲنِس کِچن گاڈنَس منٛز۔ ییٚمہِ ساتہٕ یہِ مٮ۪وٕ ہن تیار گژھِ، تَمہِ ساتہٕ تہِ ہاوو أسۍ تۄہہِ، أسۍ کِتھ کٔنۍ والو یہِ مٮ۪وٕ۔ ییٚتٮ۪تھ چھِ یہِ بیٛاکھ دٲن کُلۍ ہن۔ ییٚتہِ چھِ یہِ ٲر کُلۍ ہن تہِ، یَتھ تہِ چھِ اللہ تعالیٰ ہن ٲر برکت کٔرمٕژ۔ ییٚتہِ چھِ اَسہِ یِم گِلاس کُلۍ ہن جورا تہِ۔ گِلاس کُلٮ۪ن تہِ چھِ پھلیہِ لٔجمٕژ یِہُس ژھٹھ، گِلاس چھِنہٕ تیٖتیٛاہ کینٛہہ، کَمٕے کَمٕے چھِس۔ ذایقہ آز کشمیٖری کِچنٕچ آنٛگن وٲر تہٕ مٮ۪وٕ باغ ہوو مےٚ تۄہہِ۔ وۄنۍ ہاوٕ بہٕ تۄہہِ یہِ پَتٕج۔ یہِ ترٛاوَن بہٕ شیٖرِتھ۔ پَتٕج چھِ آز کل نایاب، ییٚمیُک چھُنہٕ آز کل استعمالٕے گژھان۔ برٛونٛہہ کالہِ ٲس یِہوٚے گاسو میٹِنٛگ آسان، یَتھ چھِ وَنان پَتٕج۔ أزکٮ۪ن بَچَن آسہِ نہٕ پَتہٕے پَتٕج کیٛاہ گوٚو۔ یہِ چھِ پَتٕج، یہِ ترٛٲو مےٚ، وۄنۍ بیٚہمہٕ بہٕ پَتجہِ پٮ۪ٹھ تہٕ بہٕ ہاوٕ تۄہہِ بیٚیہِ کینٛہہ چیٖز۔ برٛونٛہہ کالہِ ٲس یہِ گاسہٕ چپٕلۍ یِوان لاگنہٕ، ییٚمیُک ڈِزاین چھُ بِلکُل یِتھ کٔنۍ کرٛاکٕس چھِ آسان آز کل۔ یَتھ چھِ ٲسمٕتۍ پُلہور وَنان کٲشِرۍ پٲٹھۍ۔ وٕنکٮ۪ن تہِ وَنہٕ بہٕ یَتھ پُلہورٕے۔ یہِ چھِ گاسہٕ چپٕلۍ ٲسمٕژ یِوان بَناونہٕ۔ تُہۍ وٕچھتو پُلہور کیُتھ چھُ مےٚ۔ یہِ وٕچھتو تُہۍ، یہِ چھِ گاسو میٹ۔ یَتھ میٹَس چھِ ٲسمٕتۍ ژٲنٛگِج وَنان۔ یِم چھِ برٛونٛہہ کالہِ ٲسمٕتۍ لُکھ کَران اِستعمال بیٚہنہٕ خٲطرٕ۔ پَتٕج تہِ تہٕ ژٲنٛگِج تہِ، یَتھ چھِ ژٲنٛگِج وَنان کٲشِرۍ پٲٹھۍ۔ وٕچھتو ژٲنٛگِج کِژھ مٲرۍ منٛز چھِ میٛٲنِس کِچنَس منٛز۔ وٕچھتو، یہِ چھِ مازنہِ ہٕر۔ برٛونٛہہ کالہِ ٲسۍ ییٚمی لَژھلہِ سۭتۍ ڈُوان۔ یَتھ چھِ مازَن وَنان۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، سٲنۍ چینل کٔرۍزیو لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیووَن منٛز ہاوو تۄہہِ أسۍ پننہِ کلچرٕکۍ مُختٔلِف چیٖز، یِم زَن آز کل نایاب چھِ۔ توٚتامَتھ تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ حافظ۔